بیٛاکھ حدیث مبارک چھُ، نبی کریم صلی اللہ علیہ وسلم فرمووُکھ کہِ افطار ٲسۍزیو جلدی کران۔ کیازِ فرمووُکھ؟ فرمووُکھ کہِ یہود تہٕ نصارا ٲسۍ افطارس منٛز تاخیر کران۔ اسہِ گژھِ نہٕ تِمن سۭتۍ مشابہت گژھٕنۍ کِہیٖنۍ، افطار کرنس منٛز گژھِ جلدی کرٕنۍ۔ مگر یہِ مسلہٕ تہِ کرٕ بہٕ بیان کہِ اگر اسہِ منٛز کانٛہہ روزدر چھُ، کیٛاہ چھُ؟ روزدر۔ افطار کٔژِ بجہِ چھُ؟ 6:40 یا 5:40، مثال کے طور پر أسۍ مانو 5:40۔ اگر کٲنٛسہِ شخصن 6 بجے 44 منٹ تہٕ 50 سیکنڈ یا 55 سیکنڈ افطار کوٚر، روزٕ ضایع۔ شاباش، کیٛاہ؟ روزٕ گژھن ضایع۔ حدیث مبارکس منٛز چھُ آمُت، افطار ٲسۍزیو جلدی کران۔ امہِ نِش چھُ مُراد کہِ یُتھُے افطار وقت ووت، یعنی 6:45 چھُ افطار، چھُنہ؟ 6:45 بجے سۭتی گژھِ افطار کرُن۔ یہِ نہٕ کینٛہہ 6:44 ہے کرِ کانٛہہ افطار، اَسہِ چھُ تھوٚومُت یاد، ہے وَلہٕ اگر 1-2 منٹ اُکُن یُکُن گژھِ، اَتھ چھُ خۄدا معاف کران۔ نہ، نہ، اگر ژےٚ 1 منٹ نہٕ کینٛہہ، اگر ژےٚ 1 سیکنڈ تہِ وقتہٕ برونٛٹھ افطار کوٚرُتھ، روزٕ گژھن ضایع۔ لہذا یہِ چھُ نازُک مسلہٕ، اَمیُک گژھِ خیال۔